والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. الصلاة والسلام على فاطمة الزهراء سيدة نساء العالمين، ثم الصلاة والسلام على أمير المؤمنين علي بن أبي طالب، ثم الصلاة والسلام على إمام الحسن والحسين سيدي شباب أهل الجنة، ثم الصلاة والسلام على إمام زين العابدين ومحمد باقر وجعفر الصادق وموسى كاظم وعلي الرضا ومحمد تقي وعلي النقي والحسن العسكري والحجة القائم المنتظر المهدي. اللهم صل على محمد وآل محمد. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد، فقد قال الله تبارك وتعالى في محكم كتاب: أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وهذا ذكر مبارك أنزلناه أفأنتم له منكرون. صلوات على محمد. اللهم صل على محمد وآل. بہرحال، اللہ تعالیٰ کٔرِن تُہُنٛد سَمُن، سون سَمُن قبوٗل۔ پاک پروردگار کٔرِن أمِس صاحبِ نذر سُنٛد نذر قبوٗل۔ بہٕ چھُس زانان، شب چھِ 21 ماہِ مبارک رمضان، شب چھِ شب شہادت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یوٚدوَے کینٛہہ ذِکِر کرو أسۍ تہِ، أسۍ تہِ گژھو شموٗلیت کرو أسۍ تہِ تِمن سۭتۍ یِم اہل بیت علیہ الصلوۃ والسلامن ہٕنٛز ذِکِر کران چھِ۔ چونکہ سانہِ زندگی ہُنٛد مقصد تہٕ ہدف چھُ یِہوٚے کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ فرماوان کہِ بہٕ چھُس تۄہہِ درمیان زٕ چیٖز ترٛاوان، اکھ قرآن تہٕ بیٚیہِ اہل بیت۔ ییٖتِس کالس تُہۍ قرآن تہٕ اہل بیتس سۭتۍ سۭتۍ روٗزِو، تیٖتِس کالس گٔژھِو نہٕ تُہۍ گُمراہ، تیٖتِس کالس گٔژھِو نہٕ تُہۍ پریشان۔ أتھی قرآنسٕے منٛز چھُ پاک پروردگار عالم قرآنس منٛز ارشاد فرماوان، بسم اللہ الرحمن الرحیم، وهذا ذكر مبارك أنزلناه، یۄس تُہۍ یہِ ذِکِر کران چھِو، یہِ ذِکِر چھُ مُبارک ذِکِر۔ یہِ چھُ صاف شفاف ذِکِر۔ یہِ چھُ سُہ ذِکِر، ییٚمہِ ذِکرِ سۭتۍ اِنسان عروج لبان چھُ، ییٚمہِ ذِکرِ سۭتۍ اِنسان مقام حٲصِل کران چھُ۔ اَوَے پاک پروردگار عالم اَتھ ذِکرِ وَنان ذِکرٌ مُبارَکٌ۔ یہِ چھُ سُہ ذِکِر، یَتھ ذِکرِ پاک پروردگار عالم مُبارک چھِ وَنان۔ اَمہِ برٛونٛہہ تہِ چھِ مےٚ اَتھ پٮ۪ٹھ تھوڑا گُفتگوٗ کٔرمٕژ، چوٗنٛکہِ موضوع چھِ علی علیہ الصلوۃ والسلام سٕنٛز ذِکِر کَرٕنۍ۔ وۄنۍ علی علیہ الصلوۃ والسلام سٕنٛز ذِکِر کَرٕنۍ، یہِ کَتھ حدس تام چھِ أسۍ صحیح کران؟ یِتھ پٲٹھۍ وٕنکیٚس دُنیاہَس منٛز مُختٔلِف شعبہٕ چھِ آمٕتۍ کھُلاونہٕ اَمہِ غرضہٕ کہِ یِم شیعہ کران چھِ، یہِ چھُ بِدعت، یہِ چھُنہٕ صحیح کٲم کِہیٖنۍ۔ کَتھ تام چھُ گوٚمُت واقعہ، یِم چھِ وُنہِ أتھۍ سۭتی۔ مگر پاک پروردگار عالمہٕ سُنٛد ییٚتھی آیہِ مُبارکس کُن وَنو کہِ یہِ چھُ رسول نازنین صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ تیٚلہِ تَمہِ ساتہٕ تَتھ وقتس منٛز نٲزِل گٔمٕژ، ییٚلہِ یہِ ہر ؤریہِ تہٕ ہر اِنسان سٕنٛدِ خٲطرٕ تہٕ ہر یِتھ پٲٹھۍ اِنسان چھُ وٕچھان سبجکٹ چھِ بدلان، یِتھَے پٲٹھۍ گٔژھ یہِ تیٚلہِ یہِ قرآنٕچ کِتاب تہِ بدلٕنۍ۔ نہ، بلکہِ قرآن چھِ رسول نازنین صلی اللہ علیہ وآلہ وسلمس تَتھ زمانس منٛز نٲزِل گوٚمُت، أمِس پٮ۪ٹھ نٲزِل گوٚمُت، یِمن شبِ قدرن منٛز، یِمنٕے شبِ قدرس منٛز گوٚو یہِ قرآن نٲزِل رسول نازنین صلی اللہ علیہ وآلہ وسلمس۔ یۄس تَمہِ ساتہٕ آیت ٲس، یُس تَمہِ ساتہٕ حُکُم اوس، سُہ چھُ تِمن اِنسانن خٲطرٕ تہٕ سُہ اوس سانٮ۪ن، اَسہِ خٲطرٕ تہِ۔ اَوَے اگر أسۍ وٕچھو، اگر کانٛہہ ذِکرا چھُ اَتھ قرآنس منٛز، یہِ چھُ تِمن لُکن خٲطرٕ، یِمن لُکن خٲطرٕ رسول خدا صلی اللہ علیہ وآلہ وسلم حیات برونٛہہ کنہِ اوس، اور تَمہِ پتہٕ تہِ اَسہِ خٲطرٕ اور یِنہٕ والٮ۪ن قومن خٲطرٕ تہِ چھُ یہِ ذِکر تِتھے پٲٹھۍ تھاوان مطلب تہٕ غرض، یِتھ پٲٹھۍ علیہ وسلم سٕنٛدِس دورس منٛز ٲس تہٕ زمانس منٛز ٲس۔ تَمہِ ساتہٕ تہِ ٲسۍ یہِ ذِکِر رسول نازنین صلی اللہ علیہ وسلم فرماوان، "هذا ذکر مبارک"، یُس تُہۍ یہِ ذِکِر کران چھِو، یہِ بہٕ تۄہہِ ونان چھُسو، یہِ چھُ بہتریٖن ذِکِر، یہِ چھُ سُہ ذِکِر، اگر تُہۍ کٔرِو، تُہۍ لٔبِو مقام، تُہۍ لٔبِو درجہٕ۔ کیازِ انسانس چھُ زندگی ہُنٛد ہدف وٕچھُن کہِ بہٕ کَمہِ خٲطرٕ چھُس خدایَن خلق کوٚرمُت۔ آیا کُنہِ جایہِ چھا قرآنس منٛز تِژھ کٲم اکھ، ییٚمہِ خٲطرٕ خداے چھِ ونان، مےٚ کوٚر انسان اَمہِ چیٖزٕ خٲطرٕ خلق؟ نہ، بلکہِ خداوند کریم چھِ ونان، "وما خلقت الجن والانس الا لیعبدون"، مےٚ نہ کوٚر نہٕ جِن و انسان خلق فقط تہٕ فقط یہِ کرِ میٲنۍ عبادت۔ وۄنۍ عبادت آسہِ نوکری تہِ، عبادت ہیٚکہِ ٲسِتھ کُنہِ جایہِ پننِس زٔمیٖن ڈوٗرِس پٮ۪ٹھ کٲم کرٕنۍ تہِ، مگر تَتھ گژھِ آسٕنۍ خٲلصانہ نیت، قربۃ الی اللہ، خداے سٕنٛدِ خٲطرٕ۔ خدایَن دیُت مےٚ یہِ عہدٕ، بہٕ کرٕ اَتھ منٛز پنٕنۍ حق ادٲیی۔ اور یہِ تہِ ہیٚکہِ ٲسِتھ کیٛاہ؟ یہِ تہِ ہیٚکہِ ٲسِتھ عبادت۔ اوے پاک پروردگار عالم فرماوان، دپان قرآنس منٛز، "هذا ذکر مبارک"، یہِ ذِکِر چھُ مُبارک۔ "افانتم لہ منکرون"، وۄنۍ چھُکھ ژٕ پانے اَتھ مُنکِر بنان، ژٕ چھُکھ پانے اَتھ اِنکار کران۔ گاہے چھُکھ اکھ عیٖد بناوان، گاہے چھُکھ بیٛاکھ عیٖد بناوان، گاہے چھُکھ ونان بۄچھِ لٔج، گاہے چھُکھ ونان سُہ ژیر گوٚو، گاہے چھُکھ ژٕ یہِ کلہٕ پٮ۪ٹھ لیفہٕ ہٮ۪وان۔ مگر انسان چھُ قرآن مجیدس سۭتۍ سۭتۍ رسول خدا صلی اللہ علیہ وسلم تہِ بیان کران، کیازِ قرآن سۭتۍ سۭتۍ چھِ اہل بیت تہِ۔ قرآن چھُ قرآن صامت، ژھۄپہٕ کٔرِتھ کلام اکھ، مگر اہل بیت علیہ الصلوۃ والسلام چھِ قرآن ناطق، یِم چھِ بیان کران یہِ قرآن کیٛاہ چیٖزا چھِ، یہِ قرآن کیٛاہ ونان، یہِ آیہ مبارکہ کیٛاہ ژےٚ نِش پیغام یژھان ژےٚ دیُن۔ اوے پاک پروردگار سُنٛد رسول نازنین صلی اللہ علیہ وسلم فرماوان، اے انسان، چاہے ژٕ لۄکُٹ آسکھ، چاہے بوٚڑ آسکھ، چاہے ژٕ زٔنۍ چھکھ، چاہے ژٕ مرد چھُکھ، کلکم راع و کلکم مسئول عن رعیتہ۔ اے، یہِ نا ژٕ دپکھ، یہِ کھوٚت أکِس مسجد ذمہٕ دٲری چھِ، أمۍ سۭتۍ چھِ مسجد حوالہٕ، أمۍ سۭتۍ چھِ امام بارہ حوالہٕ، أمۍ سۭتۍ چھِ یہِ مرثی حوالہٕ، أمۍ سۭتۍ چھِ یہِ دٲیرٕ حوالہٕ۔ نہ، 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 یہِ نہٕ یہِ گُمان ٲسی، بلکہِ ہر اکھ انسان چھُ پننہِ جایہِ مسئول تہٕ ذمہٕ دار۔ أمِس یی اَتھ مُتعلِق سوال کرُن۔ چٲنۍ کیٛاہ ٲس اَتھ منٛز شموٗلیت؟ چون کیٛاہ اوس اَتھ منٛز درجہٕ؟ چون کیٛاہ اوس اَتھ منٛز طریٖقہٕ؟ چون کیٛاہ اوس اَتھ کامہِ منٛز؟ یۄس دیٖنٕچ کٲم ٲس، اَتھ منٛز کیٛاہ اوس چون؟ اَتھ کیٛاہ اوس اَتھ منٛز؟ وۄنۍ پاک پروردگار عالم سُنٛد حبیب حضرت محمد عربی صلی اللہ علیہ وسلم فرماوان، ذکر علی عبادہ، علی سٕنٛز ذکر کرٕنۍ عبادت۔ وۄنۍ یہِ عبادت کوٚت واتنایہِ؟ اے عبادتس کیٛاہ میلان؟ پاک پروردگار عالم فرماوان، اگر ژٕ نماز پرکھ، جنت چھی۔ اگر ژٕ روزٕ تھاوکھ، جنت چھی۔ اگر ژٕ حج کرکھ، جنت چھی۔ اگر زکوٰۃ دِکھ، جنت۔ اگر خُمُس دِکھ، جنت۔ اتھ دِمے اجر۔ مگر رسول خدا صلی اللہ علیہ وسلم تہِ چھِ فرماوان، ذکر علی عبادہ۔ اگر ژٕ علی سٕنٛز ذکر کرکھ، یہِ چھے عبادت۔ یعنی مطلب توٚر فکرِ یہِ کہِ اگر أسۍ علی سٕنٛز ذکر کرو، امہِ خٲطرٕ تہِ چھُ اکھ جنتس منٛز بوٚڑ بار اکھ مقام۔ صلی محمد وآل۔ مگر سۭتۍ سۭتۍ وٕچھو تُہۍ، پیغمبرٕے فرماوان، بنی، پوٗنٛژِم امام تہِ علیہ الصلوۃ والسلام یتھ حدیثس بیان کران، فرماوان، بنی الاسلام علی خمسۃ، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ چھا ٹھیٖک؟ أسۍ وٕچھو یہِ امام بار کمن چیٖزن پٮ۪ٹھ؟ پانٛژن، 10 پِلرن پٮ۪ٹھ آسہِ یہِ کھڑا، پتہٕ کھالوس 10 پۄہر تہِ ہیوٚر، مگر پِلر آسہِ مضبوٗط، تیٚلے کھسہِ یہِ ہیوٚر۔ یِتھے پٲٹھۍ رسول نازنین صلی اللہ علیہ وسلم تہِ سۭتۍ سۭتۍ حضرت محمد باقر علیہ الصلوۃ والسلام تہِ فرماوان، بنی الاسلام علی خمسۃ، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ اے مسلمان، ژٕ کیٛازِ چھُکھ غفلتس منٛز؟ وٕچھ رسول نازنین صلی اللہ علیہ وسلم، وٕچھ ژٕ پوٗنٛژِم حجت کیٛاہ چھِ فرماوان، وٕچھ ژٕ پوٗنٛژِم حجت کیٛاہ چھِ ژےٚ بیان کران۔ فرماوان محمد باقر علیہ الصلوۃ والسلام، بنی الاسلام علی خمسۃ، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ و اقام الصلاۃ، نماز قٲیِم کرٕنۍ، و ایتاء الزکاۃ، زکوٰۃ دِنۍ، زکوٰۃ ادا کرٕنۍ، یہِ چھِ دوٚیِم بنیاد اسلامٕچ۔ ترٛیٚیِم بنیاد فرماوان محمد باقر علیہ الصلوۃ والسلام، والحج البیت۔ ترٛیٚیِم بنیاد اسلامٕچ، حج ادا کرُن، ییٚمِس حج وٲجِب گژھِ۔ تَمہِ پتہٕ فرماوان، ژوٗرِم چیٖز، وصوم شہر رمضان، یِم أسۍ ماہِ مبارک رمضان چھِ روزٕ تھاوان، یہِ تہِ چھِ اکھ اسلامٕچ اکھ بُنیاد۔ مگر ساروی کھۄتہٕ بوٚڑ تہٕ مُہِم چیٖز، رسول نازنین صلی اللہ علیہ وسلم فرماوان، پوٗنٛژِم تہٕ ٲخری یۄس بُنیاد آسہِ اسلامٕچ، سُہ چھِ ولایت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ بس، اگر ژٕ وٕچھکھ، پیغمبر اکرم صلی اللہ علیہ وسلم چھِ اشارٕ کران، امام محمد باقر اشارٕ کران، اگر ولایت ٲسی نہٕ کِہیٖنۍ، پتہٕ چھِ نماز ٲسی، پتہٕ ژٕ روزٕ آسے تھایمژٕ، پتہٕ ژےٚ حج ٲسی کوٚرمُت، پتہٕ اگر ژےٚ زکوٰۃ ٲسی دِژمٕژ، یہِ نہ چھَنہٕ قبوٗل۔ کیٛازِ ٲسی نہٕ قبوٗل؟ کیٛازِ کہِ یہِ چھُ سُہ ولایت، ییٚمہِ ولایتہٕ سۭتۍ رسول نازنین صلی اللہ علیہ وآلہ وسلم سٕنٛز 63 ؤری زندگی تہٕ اسلامٕچ خدمت کرٕنۍ، سُہ آیہِ رنٛگ آیہِ تَتھ آو لبنہٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ رسول نازنین صلی اللہ علیہ وآلہ وسلمن پانس پٮ۪ٹھ زحمت کۭژاہ تُجہِ لُکن تام دیٖن واتناوُن، تُلے ییٖتو، بہٕ ونہو تۄہہِ دیٖن۔ تُلے ییٖتو کُنہِ جایہِ سمکھتو، مگر اذیت تہٕ آزار تُلۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن۔ ژھۄٹھ آو ترٛاونہٕ، اذیت طعنہٕ آیہِ دِنہٕ رسول نازنین صلی اللہ علیہ وآلہ وسلمن۔ مگر آیت آیہِ نہٕ تِژھ آیتہ کہِ رسول خدایس ونو، ژےٚ حض تُجِتھ ییٖژاہ زحمت تہٕ یوٗتاہ تکلیف، وۄنۍ حض چھُے خدا ونان، بہٕ چھُسے ژےٚ رٲضۍ، دیٖن گوٚو مُکمل، نعمژٕ گٔے تمام۔ نہ، نہ، عزیزانِ گرامی، وۄنۍ گوٚو نہٕ کتھ جایہِ گٔے یِژھ ہِش آیت نٲزِل، ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم نماز واتنٲو لُکن تام، زکوٰۃ واتنٲو لُکن تام، خُمُس ووٚنوٕ لُکن تام، ماہِ مبارک رمضان چہِ روزٕ ہیٚچھنٲوۍ لُکھ، مگر تَمہِ پتہٕ یوٗتاہ کٔرِتھ تہِ گوٚو نہٕ یِژھ ہِش آیتہ نٲزِل، ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمن غدیٖر خُمس پٮ۪ٹھ، من كنت مولاه فهذا علي مولاه، یُس ہیوٗ اعلان کوٚر، خدا آیت سوزان، اے رسول خدا صلی اللہ علیہ وآلہ وسلم، الیوم اکملت لکم دینکم، اے آز حض گوٚو دیٖن مُکمل، آز گٔے نعمژٕ تمام۔ یہِ وٕچھو، یہِ کَمہِ سۭتۍ؟ یہِ گوٚو ولایت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ صل على محمد وآل محمد۔ بس أکِس اِنسانَس وٕچھو یہِ ولایت، اَتھ ولایتَس أنٛدۍ أنٛدۍ آسہِ پَکُن، آسہِ اَتھ ولایتَس دِفاع کَرُن، یہِ ولایت سَمجھٕنۍ۔ یہِ سمجھُن، قرآن سمجھُن۔ اصل مقصد سانہِ زندگی ہُنٛد چھُ یہِ کہِ أسۍ سمجھو قرآن تہٕ اہل بیت۔ أسۍ چھِ آز تہِ یِوان وننہٕ، ہے، تیٚلہِ پَروا اہل بیتو پَریا مرثی؟ أسۍ چھِ مرثی ہٕنٛز رٔٹی۔ مرثی کیٛازِ پَرٮ۪کھ مرثی؟ مگر قرآن ٲسۍ لُکن بیان کران۔ احادیث نبی صلی اللہ علیہ وسلم، وقت چھُم نہٕ کینٛہہ۔ واللہ تہٕ باللہ بہٕ وَنہو کہِ سانیو اہلِ بیت علیہ الصلوۃ والسلامو کِتھ پٲٹھۍ تھوو قولِ رسول صلی اللہ علیہ وسلم زِندٕ۔ کۭژاہ سختی تہٕ کۭتیاہ مُصیٖبت تُلۍ سانیو مُصنِفو یِم حدیث لیکھان، اہلِ بیت علیہ الصلوۃ والسلام ہٕنٛز ذِکر لیکھان۔ زندان زبان آیہِ ژٹنہٕ، اَتھٕ آیہِ ژٹنہٕ، بدنس آیہِ ٹُکرٕ ٹُکرٕ کرنہٕ۔ یہِ نا تُہۍ رسول خدا صلی اللہ علیہ وسلم سُنٛد حدیث بیان کٔرِو، یہِ نا تُہۍ قال رسول اللہ صلی اللہ علیہ وسلم ؤنِو، زبان آیہِ ژٹنہٕ۔ مگر سٲنۍ ائمہ معصومین علیہ الصلوۃ والسلام بیٚیہِ تِہِنٛدۍ دوستدار کِتھ پٲٹھۍ تھوو تِمو پننٮ۪ن سیٖنن منٛز یہِ قرآن حفظ، کِتھ پٲٹھۍ تھوو تِمو قال رسول اللہ صلی اللہ علیہ وآلہ وسلم، کِتھ پٲٹھۍ تھوو تِمو یہِ مجلس قٲیِم تہٕ دٲیِم اور اَسہِ تام واتنوو۔ اَسہِ چھِ آز یِوان وَننہٕ، ہے ؤلِو حض دعوت چھِ تہٕ بَتہٕ چھُ کھیوٚن، بیٚیہِ کیٛاہ حض اوٚڑ گٲنٛٹہٕ چھُ مجلس، بس۔ اَسہِ چھُ باسان یہِ سیوٚد، باسان یہِ سِمپل کٲم۔ مگر أسۍ وٕچھو، تِمن اِنسانن وَنو، حجر بن عدیس وَنو، میثم تمارس وَنو، اے میثم تمار، أسۍ چھِ پتہ میثم تمار چھُ اوسمُت، تمار چھِ وَنان کھۄرمس، یہِ ہسا اوس کھۄرمہٕ کٕنن وول۔ نہ، نہ، عزیزانِ گرامی، یہِ اوس نشر کران امیر المومنین سُنٛد قول، یہِ اوس قال رسول اللہ صلی اللہ علیہ وآلہ وسلم بیان کران۔ دۄہس اوس اتھ کُلِس تل، اتھ تاپہٕ تتہِ تہِ کُلِس تل، اتھ عریان اتھ تتھ تاپس، اتھ یُس اتھ مصرس منٛز، اتھ کوفس منٛز، تتھ جایہِ بِہِتھ، تتھ تاپس تل اوس بیہوان۔ پتہٕ اوس یہِ قال رسول اللہ، قال امیر المومنین لُکن ونان۔ کۭژاہ زحمت تُلِتھ اَسہِ تام واتنووُکھ یہِ سرمایہِ۔ اَسہِ پَزِ اَتھ سرمایَس پَزِ اَسہِ رٲچھ کَرٕنۍ۔ اَسہِ پَزِ کوٗشِش کَرٕنۍ یِمَن مجالِسَن تہٕ محافِلَن لول بَرُن۔ مگر عزیزانِ گرامی، وٕچھو کہِ یہِ اِمامتُک عہدٕ کیٛاہ اوس، یہِ اِمامتُک منصب کیٛاہ اوس۔ ییٚمہِ ساتہٕ وٕچھان، قرآن فرماوان، "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ"، ییٚمہِ ساتہٕ ہسا ابراہیم علیہ الصلوۃ والسلامس واریاہ امتحان آیہِ کرنہٕ، اکھ امتحانا اوس حضرت ابراہیم علیہ الصلوۃ والسلامس مالُک، سُہ تہِ دیُتُن، تتھ منٛز تہِ کامیٲبی۔ نارس منٛز آو ترٛاونہٕ، تتھ امتحانس منٛز کامیاب۔ ییٚمہِ ساتہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس امتحانن پٮ۪ٹھ امتحان آیہِ دِنہٕ اور امتحانن منٛز کامیٲبی میلے حضرت ابراہیم علیہ الصلوۃ والسلامس۔ حضرت ابراہیم چھِ کیٛاہ؟ نبی۔ ذہنس منٛز تھٲیزیو، نبی چھِ برجستہ نبی، خداے سٕنٛدِ طرفہٕ چھُ ولی، اُمتس لُکن چھِ تبلیغ کران۔ مگر تُہۍ وٕچھِو امامتُک درجہٕ کوٗتاہ بوٚڑ، کہِ ییٚمہِ ساتہٕ خدایَن وٕچھ کہِ امتحانن منٛز گوٚو کامیاب، پاک پروردگار عالم اکھ عہدٕ یژھان حضرت ابراہیمس دیُن۔ دپان چھُس، اے ابراہیم، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ امتحانن منٛز کامیاب گوٚو، قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ اے نبی حض چھُکھ ژٕ، مگر وۄنۍ بناوتھ بہٕ ژٕ اَمہِ اُمتُک تہٕ یِمن لُکن ہُنٛد امام۔ یُتھُے حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن یہِ امامتُک منصب وُچھ، یہِ عہدٕ وُچھ، یہِ کیٛاہ ونان؟ کیٛاہ فرماوان؟ حضرت ابراہیم کیٛاہ فرماوان؟ فرماوان، قَالَ وَمِن ذُرِّيَّتِي، اے میانہِ خدایا، یہِ امامتُک عہدٕ ہیٚکیٛاہ میانٮ۪ن زُرٮ۪ن میٖلِتھ، یعنی میانٮ۪ن بچن ہیٚکیٛاہ میٖلِتھ؟ اوٚتام کیٛازِ ووٚن نہٕ حضرت ابراہیم علیہ الصلوۃ والسلامن خدایس، خدایا، بہٕ ہا چھُس نبی، شاید میانہِ پُشتہٕ منٛز تہِ کانٛہہ نبی؟ ووٚنُے نہٕ حضرت ابراہیمن۔ مگر ییٚمہِ ساتہٕ عہدٕ وُچھُن، مقام وُچھُن، درجہٕ وُچھُن، امامتُک درجہٕ وُچھُن، اَتھٕ گٔیہِ یکدم تھوٚد ؤتھِتھ، خدایا، قَالَ وَمِن ذُرِّيَّتِي، کیٛاہ یہِ امامت ہیٚکیٛاہ میانٮ۪ن زُرٮ۪ن میٖلِتھ؟ پیغمبر صلی اللہ علیہ وآلہ وسلم تہِ اتھ بیان کران، دپان، ییٚمہِ ساتہٕ یہِ دعا کوٚر حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، قَالَ وَمِن ذُرِّيَّتِي، ییٚمہِ ساتہٕ یہِ ووٚنُن، اے خدایا، یہِ امامت ہیٚکیٛاہ میٲنِس ذُریتس منٛز میٖلِتھ؟ خدا کیٛاہ چھُ وَنان؟ دَپان چھُس، قَالَ لَا يَنَالُ عَہْدِي الظَّالِمِينَ، یہِ نہ ہیٚکہِ نہٕ، امامت ہیٚکہِ نہٕ میٖلِتھ کَمن؟ ظالمیٖنن ہیٚکہِ نہٕ میٖلِتھ کینٛہہ۔ یعنی مطلب چھُ یہِ کہِ یہِ امامتُک منصب تہٕ مقام چھُ واریاہ تھوٚد۔ اَوے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ وَنان، امام عالی مقام آو 124,000 پیغمبرن بکار۔ وۄنۍ اگر کٲنٛسہِ شک آسہِ نا، تٔمِس کرو یہِ شک دوٗر۔ رحمت للعالمین ہیوٗ پیغمبر، ییٚمہِ ساتہٕ جنگس منٛز، أکِس ساتہٕ جنگس منٛز حضرت علی علیہ الصلوۃ والسلامس چھُ چشمانِ مبارک تھوڑا چھُس تکلیف، یہِ آو نہٕ اتھ جنگس منٛز کِہیٖنۍ۔ ییٚمہِ ساتہٕ امیر المومنین چھُ أکِس جایہِ، أکِس باغس منٛز خۄرمہٕ کُلٮ۪ن سۭتۍ خۄرمہٕ اوس تُلان۔ اتس اوس بیٛاکھ صحابی، دوس اوس امام عالی مقامس۔ ییٚمہِ ساتہٕ پیغمبرس پٮ۪ٹھ مُشکِل آو، دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن کوٚر تتھ جایہِ ارادٕ، یُتُے ووٚنُن، دوٚپُن، یا علی مدد۔ دپان یُتُے یوت ووٚنُن، دپان امیر المومنین علی ابن ابی طالب چھُ اتسن گوٚو امیر المومنینس رنگ تغییر۔ امہِ پتہٕ ووٚنُن، دوٚپُن، پیغمبر چھُ مےٚ طلب کران، پیغمبر چھُ مےٚ ژھانڈان۔ یعنی ییٚمِس پیغمبرس، یُس رحمت للعالمین پیغمبر ہیوٗ پیغمبر چھُ، تٔمِس بکار آو 124,000 پیغمبرن آو امیر المومنین بکار۔ صلی محمد۔ یہِ چھُ مقام، یہِ چھُ عہدٕ کٔمۍ سُنٛد؟ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمسٕے امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس کُن اشارٕ کٔرِتھ فرماوان، "من احب علیًا فی حیاتہ"، ہو، یہِ چھُ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ کیٛاہ اکھ انعام، اکھ اُمید، میانہِ خٲطرٕ اُمید۔ سُہ اُمید کیٛاہ؟ فرماوان رسول خدا صلی اللہ علیہ وسلم، فرماوان، "من احب علیًا"، اے یُس علی علیہ الصلوۃ والسلامس دوست تھایہِ، فی حیاتہ، زندگی منٛز، ییٚمہِ ساتہٕ زندٕ آسہِ امیر المومنین، ییٚمہِ ساتہٕ امیر المومنین حیات اوس، تَمہِ ساتہٕ اگر کانٛہہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ فرماوان، كتب الله عز وجل، خدا لیکھِ أمۍ سٕنٛدِس نامۂ اعمالس منٛز، أمِس شخص سٕنٛدِس نامۂ اعمالس منٛز، یُس امیر المومنینس مرنہٕ برٛونٛہہ یا مرنہٕ پتہٕ، یعنی شہادت برٛونٛہہ تہٕ شہادت پتہٕ دوست تھایہِ۔ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان، دپان پیغمبر، كتب الله عز وجل، خداوند کریم لیکھِ أمۍ سٕنٛدِس نامۂ اعمالس منٛز کیٛاہ؟ له الأمن والإيمان۔ أمِس خٲطرٕ آسہِ اکھ سرٹیفکیٹ، سُہ سرٹیفکیٹ آسہِ امنٕچ تہٕ ایٖمانٕچ۔ یعنی أمِس پیٚیہِ نہٕ کُنہِ چیٖزٕچ ضروٗرت۔ ہم نہٕ پیٚیَس دُنیاہَس منٛز ضروٗرت، ہم نہٕ پیٚیَس ٲخرتَس منٛز ضروٗرت۔ یہِ کٔمِس سۭتۍ چھُ، یہِ کُس مقام چھُ؟ یہِ چھُ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِ اَمہِ مودتُک تہٕ اَمہِ محبتُک أکِس اِنسانَس اجر تہٕ مقام۔ یہِ چھُ عہدٕ، یہِ چھُ عزت۔ اَتھ ذِکرِ اَوَے فرمووُن گۄڈَے کہِ هذا ذكر مبارك، یہِ ذِکر چھِ مُبارک ذِکر۔ یہِ چھُ سُہ ذِکر، اگر أسۍ کرو، سٲنۍ دِل چھِ منور گژھان، سون روح چھُ تازٕ گژھان، سون ذہن چھُ تازٕ گژھان، سٲنۍ عمل چھِ پاک گژھان، سون بدن چھُ پاک گژھان۔ مگر افسوس، أسۍ چھِ یِمو نِش واریاہ دوٗر، أسۍ چھِ واریاہ پتھ۔ کیازِ سانٮ۪ن ذہنن تہٕ سانٮ۪ن فِکرن منٛز چھِ الگ اکھ فِکرا۔ یہِ فِکر یوٚتام نہٕ أسۍ بدلاوو، یوٚتام نہٕ أسۍ تغیٖر تبدیٖل کرو، توٚتام یی نہٕ اَسہِ یہِ مجلس کانٛہہ فٲیدٕ، کٕہٕنۍ دِیہِ نہٕ فٲیدٕ۔ یوٚتام نہٕ اِنسان پنُن پان بدلایہِ، توٚتام دِیہِ نہٕ کٕہٕنۍ فٲیدٕ یہِ اِنسانس یہِ مجلس تہٕ یہِ ذِکر۔ بدلہِ کر تیٚلہِ ییٚلہِ اِنسانس اتھ سۭتۍ محبت آسہِ۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ باقین چیٖزن سۭتۍ محبت چھُ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ باقین چیٖزن سۭتۍ الفت چھُ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ باقین چیٖزن سۭتۍ، یِمن باقین چیٖزن عزت تہٕ احترام تھاوو۔ یہِ گوٚو اَسہِ معموٗلی یہِ موبایل، یَتھ چھِ أسۍ کاغذ تہِ بدلاوان، یَتھ چھِ أسۍ کمپیوٗٹر، اَتھ چھِ پٔتۍ کِنۍ تہِ، برٛونٛہہ کِنۍ تہِ۔ کالہٕ صُبح چھِ أسۍ یَتھ وٕچھان، یَتھ کَم چیٖز چھِ ضوٚرَتھ، کیٛازِ یہِ چھُ اَسہِ باسان مُہِم چیٖز۔ اگر رایہِ یہِ اگر خراب گژھِ، راتٕچ نِندٕر چھِ أسۍ ضایع کران۔ راتھ دۄہ کرو أسۍ ضایع اَتھ پتہٕ کَنہِ۔ مگر یہِ چھِ دُنیاہُک اکھ معموٗلی چیٖز اکھ۔ مگر أسۍ وٕچھو اہلِ بیت علیہ الصلوۃ والسلام ہُنٛد یُس یہِ اَسہِ خداوند کریٖمن اَسہِ دیُت، یہِ نموٗنہٕ، یہِ انمول اکھ حصہٕ اکھ۔ أسۍ وٕچھو اَتھ سۭتۍ کیٛاہ آسہِ کران۔ زور زبردستی بیٚہوان، زور زبردستی یِوان۔ اصلاً بے غرض پٲٹھۍ چھِ أسۍ یِمن جاین یِوان۔ أسۍ کیٛاہ تھاوان؟ أسۍ اُمید تھاوان، وۄنۍ آسہِ یہِ بیٛاکھ، وۄنۍ یی بیٛاکھ، وۄنۍ یی بیٛاکھ، وۄنۍ یی بیٛاکھ۔ پَتہٕ کَرِ سُے۔ اگر مےٚ ذِمہٕ دٲری رٔٹمٕژ، بہٕ چھُس بار بار وَنان، اگر مےٚ رٔٹ ذِمہٕ دٲری، بہٕ کیٛازِ بیٚکِس پیارٕ؟ اگر مےٚ چھِ ذِمہٕ دٲری، بہٕ کیٛازِ بیٚکِس دِوان؟ بیٛاکھ ہسا یی تہٕ سُے کَرِ۔ نہ، اگر ژےٚ کٔرٕتھ اَتھ سۭتۍ دغا بٲزی، ژےٚ سۭتۍ گژھِ دغا بٲزی۔ یہِ تھٲیِو ژٕ نوٹ کٔرِتھ۔ اگر ژےٚ اہلِ بیتن ہٕنٛدٮ۪ن محبتس منٛز کٔمی أنِتھ، ژےٚ سۭتۍ تہِ گژھِ پگاہ تی۔ یہِ ژٕ کَرَکھ اَتھ سۭتۍ، تی گژھِ ژےٚ سۭتۍ اَلگ پگاہ۔ یہِ ژٕ کَرَکھ قرآنَس سۭتۍ، تی گژھِ، ژٕ کٔرِتھ پگاہ قرآن سۭتۍ۔ یِمَے زٕ چیٖز چھِ، یِم اَسہِ قبرِ منٛز شفاعت کَرَن۔ اَکھ اہلِ بیت، بیٚیہِ قرآن۔ ژٕ اگر اَتھ سۭتۍ دغا بٲزی کَرَکھ، ژےٚ سۭتۍ تہِ گژھِ دغا بٲزی۔ اگر ژےٚ آسی قرآنس مہجوٗر ترٛوومُت، یہِ دٔپی بہٕ ترٛاوٕ پگاہ مہجوٗر۔ اگر ژےٚ امیر المومنین مہجوٗر ترٛووتھ، ژٕ ترٛاوٕ یہِ پگاہ امیر المومنین تہِ مہجوٗر۔ اکثر بیشتر وٕچھو أسۍ، أسۍ پننِسٕے، بہٕ وَنہٕ نہٕ بیٚکِس، بہٕ، أسۍ ترٛاوو پننِسٕے پننِس نفسس نظر، وٕچھو أسۍ کیٛاہ چھِ کران اَتھ سۭتۍ۔ مگر اہلِ بیت علیہ الصلوۃ والسلام ہٕنٛز فرمٲیش چھِ یہِ کہِ تُہۍ بوٗزِو کم اور تٔتھی پٮ۪ٹھ کٔرِو عمل۔ زیادٕ بوٗزِو، أسۍ چھِنہٕ عملٕے کران۔ تیُتُے بوٗزِو، ییٖژاہ عمل ہیٚکِو کٔرِتھ۔ أسۍ چھِ بار بار وٕچھان، اکھ یہوٗد چھِ، تٔمۍ چھُ ٹویٖٹ کوٚرمُت، لیوٚکھمُت چھُن، اکھ قوم چھُ دُنیاہَس منٛز، سُہ گوٚو شیعہ قوم۔ یعنی مُسلمان چھِنہٕ کینٛہہ، غیر مُسلمان۔ شیعہ قوم چھِ، یَتھ ساروی کھۄتہٕ زیادٕ تبلیغ گژھان چھِ، مگر ساروی کھۄتہٕ پتھ چھِ یِہوٚے۔ یِژھ یِژھ کِتاب پانہٕ لیکھان، دَپان یِژھ یِژھ کِتاب، یُس نہج البلاغہ ہِش کِتاب، امیر المومنین سُنٛد قول، اگر بیٚکِس قومس آسہِ ہا، سُہ آسہِ ہا ہوا سۭتۍ کَتھٕ کران، یعنی موبایلٕچ آسہِ ہا نہٕ ضروٗرت کینٛہہ، ہوا سۭتۍ آسان کَتھٕ کران۔ غیر مُسلمان لیکھان، دَپان، یہِ چھِ صحیفہ سجادیہ، اَتھ قومس نِش چھِ یِتھی ولی، یِتھی جانشین، اکھ مقام چھُ یِمن برونٛہہ کنہِ، اکہِ کھۄتہٕ اکھ ہیٖرٕ تہٕ جواہرات چھِ یِمن برونٛہہ کنہِ۔ مگر وٕچھو، یِم چھِ ساروی کھۄتہٕ پتھ دُنیاہس منٛز۔ ترٛٲیِو نظر۔ چھا کِنہٕ کِہیٖنۍ؟ أمۍ سُنٛد چھُنہٕ، اَپُز چھُنہٕ کِہیٖنۍ۔ اور یہِ چھِ بَڑان سۭتۍ سۭتۍ، یوٗتاہ یہِ قوم بٲگراوان چھِ، یوٗتاہ یہِ قوم خرٕچ کران چھِ، یوٗت چھُنہٕ دُنیاہَس منٛز کٕہٕنۍ خرٕچ کران۔ مطلب کیٛاہ؟ پَتہٕ وٕچھو أسۍ، أسۍ کیٛاہ کرو؟ أسۍ لَگو أتھۍ سۭتۍ، کھٮ۪نسٕے سۭتۍ۔ اگر بہٕ وَنان چھُس، یہِ چھُس بہٕ پننِس نفسَس وَنان، بہٕ چھُس نہٕ بیٚیہِ تۄہہِ وَنان کینٛہہ۔ اگر بہٕ وَنان، امیر المومنین علی ابن ابی طالب 19مِس شبس منٛز أمِس کوٗر تھاوان ترٛےٚ ژور چیٖز برونٛہہ کنہِ، کر میانہِ بابا اختیار۔ امیر المومنین فرماوان کورِ، میٲنۍ کوٗر، ژےٚ چھُے وٕچھمُت بابہٕ زانٛہہ زٕ چیٖز کھٮ۪وان اَکے ساتہٕ؟ مگر شہادت چھِ امیر المومنین سٕنٛز۔ مےٚ کھیوٚو ژورن پانٛژن سِنٮ۪ن سۭتۍ بتہٕ۔ مےٚ کھیوٚو۔ مےٚ چھُ مقصد یی۔ مگر فون چھُ ییٚتی۔ تۄہہِ ہاوو۔ ژورن ژورن جاین چھِ یہِ کہِ ییٚتٮ۪س کم پاپولیشن چھِ، کم لُکھ چھِ۔ ژورن ژورن جاین چھِ وُنہِ تہِ زارٕ پار گژھان، دعوت ٲس یہِ کہِ تَلہٕ حظ یِکھ نا، یا بیٚیہِ مےٚ نہٕ کینٛہہ، بہٕ چھُس نہٕ کانٛہہ بَلاے کینٛہہ، باقین آسہِ، تَلہٕ حظ یِیِو نا 10 مِنٹ پٔرۍتو یَتھ سَن موعظہ حسنہ، اَسہِ ؤنۍتو علی کیٛاہ چھِ؟ علی چھا یِہوٚے کہِ أسۍ وَدو علیَس پٮ۪ٹھ؟ کِنہٕ علی چھِ بدل اکھ چیٖزا؟ علی چھا یی کہِ علیَس آو ضرب لاگنہٕ 19مِس شبس منٛز، اَکُے نفر چھُ یہِ، یُتُے چھا کہِ بس بیٚیہِ چھِ کینٛہہ؟ اَسہِ کیٛاہ کَرُن؟ أسۍ کیٛاہ کَرو؟ واللہ باللہ، یہِ چھُ قسم ہٮ۪وان پانہٕ۔ تِم یِم قبرن منٛز شٔنگِتھ چھِ اور باقین چھِ خوابس منٛز یِوان۔ خوابس منٛز چھِ یِوان میانہِ گوٚبرٕ، تِم مراجع، تِم مجتہدیٖنن ہٕنٛز نصیحت تہٕ وصیت۔ اے میانہِ دوست، اے میانہِ مانن والہِ، اے سانہِ تقلید کرن والہِ، واللہ تہٕ باللہ، اگر قبرِ منٛز کُنہِ چیٖزٕچ ضروٗرت چھے، اگر ژےٚ ولایت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام گژھی۔ اوے رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، "من احب علیًا فقد احبنی"، ییٚمۍ علی دوست تھوٚو، تٔمۍ تھوٚونَس بہٕ دوست۔ تیٚلہِ گژھِ ہا وَنُن پیغمبر، ییٚمۍ پیغمبر دوست تھوٚو، تٔمۍ تھوٚو علی تہِ دوست۔ مگر پیغمبر کیٛاہ فرماوان؟ "من احب علیًا"، گۄڈٕ اَنان علی، پَتہٕ اَنان پَنُن پان۔ بہٕ دَپہٕ پیغمبرس، اے پیغمبر، ژٕ رحمت للعالمین، ژٕ رسول خدا صلی اللہ علیہ وآلہ وسلم، ژٕ 124,000 پیغمبرن ہُنٛد سردار چھُ۔ تیٚلے گژھِ آسُن چون ناو گۄڈٕ۔ یہِ کیٛاہ یَتھ زَن ماجرا؟ ژٕ چھُکھ وَنان، "من احب علیًا فقد احبنی"، ییٚمۍ علی تھوٚو دوست، تٔمۍ تھوٚو پیغمبر دوست۔ اَتَس کیٛاہ تَران فِکرِ؟ مقام چھِ تھوٚد، مقام چھِ بوٚڑ۔ اَمہِ پَتہٕ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، میزان ہا چھُ پگاہ روزِ محشرس منٛز چانہِ عملہِ امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدِ عملہِ سۭتۍ۔ تیٚلہِ وَنہٕ ہا بہٕ پیغمبرس، اے پیغمبر، عملہِ حض گژھِ آسُن موازنہٕ چانہِ سۭتۍ۔ چانہِ سۭتۍ گژھِ آسُن موازنہٕ۔ میانہِ سۭتۍ نہٕ، مےٚ سۭتۍ نہٕ کینٛہہ، میانہِ علیس سۭتۍ نہٕ کینٛہہ، مےٚ سۭتۍ پیغمبرس سۭتۍ گژھِ آسُن۔ گژھِ نہ آسُن، پیغمبر چھِ رحمت للعالمین، أمۍ دیٖن ووٚن، أمۍ مذہب ووٚن، أمۍ تمام چیٖز بیان کٔرۍ، أمۍ دیٖن ووٚن، أمۍ تبلیغ کوٚر، أمۍ ییٖژاہ زحمت تُج۔ پیغمبر سٕنٛدِ ترٛکھ گژھِ آسٕنۍ بیٚیہِ اَکہِ اَندٕ، بیٚکہِ اَندٕ گژھِ آسٕنۍ مومنہٕ سٕنٛز عمل، اَکہِ اَندٕ گژھِ آسٕنۍ پیغمبر سٕنٛز عمل، بیٚکہِ اَندٕ گژھِ آسٕنۍ مومنہٕ سٕنٛز عمل۔ مگر پیغمبر فرماوان، پگاہ لگی میزان، اَکہِ اَندٕ آسہِ علی سٕنٛز ترٛکھ، یعنی عمل، بیٚکہِ اَندٕ آسہِ، یعنی مقام حض چھُ تھوٚد۔ امامتُک مقام چھُ تھوٚد۔ مےٚ چھُ ژورو پانٛژو طرفو اشارٕ گژھان، بہٕ وَسہٕ ممبرٕ پٮ۪ٹھ بۄن، مگر بہٕ گژھٕ بے ادبی۔ انشاءاللہ ییٚتہِ اورٕ آسہِ نہٕ زحمت تۄہہِ کینٛہہ۔ اگر کانٛہہ تہِ آسہِ مےٚ دعوت تھاوان، بہٕ آسہٕ نہٕ شرکت کٔرِتھ، یِمہٕ نہٕ بہٕ کینٛہہ۔ کیٛازِ؟ اِنسانَس چھُ آسان خوٗن کوٚڑمُت۔ یِوان کرنہٕ۔ وأنا، بیٚیہِ جایہِ پیغمبر گۄڈٕ پنُن ناو ہٮ۪وان۔ دَپان، يا علي، أنا وأنت قبرا هذه الأمة۔ اے علی، بہٕ تہٕ بیٚیہِ ژٕ چھِ ییٚمہِ اُمتٕکۍ مٲلۍ۔ مےٚ کوٚر ہوٚل اَمہِ موٗجوٗب، کیٛازِ آز چھِ اِمامِ زمانَس ہوٚل گٔنٛڈِتھ۔ مےٚ ووٚن گۄڈَے، بہٕ چھُس جسارت کران، مےٚ دیٖزیو معٲفی۔ بیٚہناوتھ۔ پتہٕ چھے ژےٚ ہیٖت بہان ژھانٕنۍ کینٛہہ۔ ہیٖت بہان تگان پتہٕ، یہِ چھُ مےٚ، ژےٚ یہِ اتھٕ وۄتھُن، یہِ چھُ مےٚ تام۔ یہِ اتھٕ وۄتھُن، یہِ چھُ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس تام۔ مگر پیغمبر کیٛاہ فرماوان؟ فرماوان اُمتس، اے اُمت، یا علی، وَن اَتھ اُمتس، کھس مِمبرس اُمتس وَن، دَپُکھ کیٛاہ؟ یا علی، أنا وأنت أبوا هذه الأمة۔ بہٕ تہٕ بیٚیہِ ژٕ چھِ ییٚمہِ اُمتٕکۍ مٲلۍ۔ بہٕ وَنو تۄہہِ تہٕ بہٕ وَنہٕ پنٛنِس پانَس۔ اگر امیر المومنین سون مول چھُ، أمِس چھُنا ضرر لوٚگمُت کُنُے؟ آز آسہٕ نا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام اتھ بسترس پٮ۪ٹھ، اتھ بسترس آسہٕ نا أنۍ أنۍ حسن حسین، اتھ بسترس چھُنا أنۍ أنۍ زینب کلثوم۔ کِتھ پٲٹھۍ آسن ودان؟ أسۍ وَنو تِتھَے پٲٹھۍ، نہ، أسۍ ہٮ۪کو نہٕ حق ادا کٔرِتھ کینٛہہ، مگر گوٗلۍ ووٗلِتھ وَنو حسنَس تہٕ حُسینَس، زینبَس تہٕ کُلثوٗمَس، أسۍ ہٮ۪کو نہٕ حق ادا کٔرِتھ کینٛہہ، کیٛازِ اَسہِ چھُنہٕ سُہ عمل کینٛہہ، أسۍ چھِ ناقٕص، مگر أسۍ لاگو ہیوٗ ہیوٗ، أسۍ لاگو وَنوٕنِس ہیوٗ، أسۍ حظ ہٮ۪کو نہٕ حق ادا کٔرِتھ۔ یہِ ضرب کُس اوس؟ یہِ ضرب اوس سُہ ضرب، ییٚمہِ ساتہٕ أمیٖر المومنیٖنَس 19مہِ ضرب آو، آدٕ آدمہٕ پٮ۪ٹھٕ حوس تانۍ، پیغمبرس تانۍ، 1,20,000۔ خطاب تہِ کرٕ نہٕ بہٕ یاد۔ کیازِ؟ شاید اوس امیر المومنینس پتہ، یہِ ریشہِ مبارک گژھِ خوٗنہٕ سۭتۍ یاد خطاب۔ دپان ییٚمہِ ساتہٕ محرابس منٛز امیر المومنین پیوٚو، دپان یہِ لژھ تُجِن، امہِ محرابٕچ لژھ تُجِن، یہِ مٔلِن خاک، مٔلِن اتھ زخمس مٔلِن۔ وۄنۍ ییٚمہِ ساتہٕ وۄنۍ حسنین وٲتۍ، امہِ ساتہٕ وُچھُکھ پنُن بابہٕ غشس کِس حالس منٛز۔ بابہٕ سُنٛد سرِ مبارک روٚٹُکھ کۄچھِ کِنۍ۔ بابا، أسۍ گٔیا یتیٖم۔ بابا، اے ژےٚ اوسُکھ یتیٖمن کھیٛاناوان چاناوان۔ بابا، اے بابا، ژٕ اوسُکھ نا راتھ کیُتھ بور تُلان شانن پٮ۪ٹھ۔ بابا، یہِ کٔمۍ کوٚر اَسہِ تاراج بابا؟ مگر دَپان ییٚمہِ ساتہٕ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، دَپان ییٚمہِ ساتہٕ اوٚش ترٛایَن یَلہٕ، دوٚپُن امام حضرت امام حسینس، مےٚ نِیِو گرٕ کُن۔ دَپان ییٚمہِ ساتہٕ تُلُکھ، نیوٗکھ گرٕ کُن، دوس ٲسۍ دور دار پتہٕ پتہٕ پکان۔ دَپان ییٚمہِ ساتہٕ دور دار پتہٕ پتہٕ پکان ٲسۍ، گرس نزدیٖک ٲسۍ، کِتھ پٲٹھۍ دِمو تسلا؟ أسۍ آیا تسلا دِنہِ؟ آز چھُنا امیر المومنین سُنٛد، ییٚمہِ ساتہٕ آسہِ نا أمِس آسہِ نا برونٛہہ کنہِ یہِ فرزند۔ دَپان ییٚمہِ ساتہٕ گرس نزدیٖک اوٚنُکھ امیر المومنین، اے حسن، یِمن دوستن ووٚن واپس گٔژھِو۔ اے کیازِ علی؟ یِم حظ چھِ مُہِم سۭتۍ۔ اے یِم حظ چھِ ودان۔ اے یِم حظ چھِ گِریہ کران۔ نہ نہ حسن، مےٚ نہ چھُنہٕ گوار۔ زینب تہٕ کلثوم آسہِ دروازس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تِم وٕچھن بابہٕ سُنٛد یہِ زخم، تِم ہٮ۪کن نہٕ تاب انن، تِم واتن فریاد، وا بابا، وا علیا، أسۍ کٔمۍ کٔرۍ یہِ، کٔمۍ کٔرۍ أسۍ یتیٖم؟ مگر دَپان ییٚمہِ ساتہٕ 21مِس شبس منٛز امیر المومنین وصیت کران، اَکہِ اَکہِ اَنان، حسن ولا یوٗرۍ، حسن آو وصیت کرنس، حسین ولا یوٗرۍ وصیت کرنس، اُمہِ کلثوم یوٗرۍ وَلہٕ وصیت کرنس، اے زینب، وَلہٕ یوٗرۍ، مگر حسن ژٕ تہِ نیر، حسین ژٕ تہِ نیر، کلثوم ژٕ تہِ نیر، مےٚ چھِ زینبس سۭتۍ تنہٲیی منٛز کتھ کرٕنۍ۔ اے کۄس حظ کتھ؟ اے یہِ حظ لۄکٕٹ جگر زینب کبریٰ۔ اے کۄس حظ کتھ کرٕنۍ؟ اے أسۍ چھِ نا گوٚبرو، أسۍ چھِ نا کورِ مٲلۍ۔ اے یہِ حظ کورِ مٲلۍ۔ اے امیر المومنین حظ جناب زینبس برونٛہہ کنہِ واتان۔ تاریخ لیکھان۔ اتھ حقیقتس منٛز امیر المومنین زینبس بوسہٕ دِوان۔ زینبس بوسہٕ دِوان، زینب ژےٚ چھُے شام گژھُن، زینب چادر نِنَے زینب، مگر زینب صبر کٔرۍزٮ۪م، زینب صبر کٔرۍزٮ۪م۔ مگر ییٚمہِ ساتہٕ امیر المومنین دپان ییٚمہِ دُنیا درٛاو، حسن حسین پران قالوا انا للہ و انا الیہ راجعون۔ مگر دپان ییٚمہِ ساتہٕ امیر المومنین سُنٛد جنازٕ تُلُکھ، مگر کم تُلہن جنازٕ؟ مگر دپان ییٚمہِ ساتہٕ جنازٕ تُلُکھ، دفن کوٚرُکھ، دپان اکھ نابینا اوس أکِس جایہِ، یہِ اوس صدا دِوان، اے قُلوٕنۍ پتہٕ چھُس بہٕ فاقے، اے أسۍ تہِ چھِ نا فاقے، أسۍ چھِ نا بۄچھِ ہٕنٛدۍ، أسۍ چھِ نا تریشہِ ہٕنٛدۍ، تتھ میدانس منٛز آسو نا أسۍ تہِ انتظارس، یی نا کانٛہہ یُس اَسہِ نا یٲری کرِ۔ مگر دپان ییٚمہِ ساتہٕ امیر المومنین علی ابن ابی طالب علیہ السلام دفن کٔرِتھ یِوان چھِ، اَتہِ وٕچھُکھ یہِ نابینا فریاد دِوان أکِس جایہِ، وٕچھُکھ وَدان، ہے، اَسہِ حظ اوس اَکھ یارٕ چاناوان، دَپان، یہِ کُس حظ؟ ہے، یہِ کَتہِ حظ کُلوُن، یہِ پَتہٕ کَتہِ حظ؟ دَپان، امام حسن ووٚتھُس، اے نابینا، ژٕ چھُکھٕ زانان سُہ کُس اوس؟ نہ، نہ، أسۍ چھِنہٕ زانان۔ اے نا، مگر زینبَس اوس نا ووٚنمُت امیر المومنینن، زینب صبر کٔرزِ، یہِ صبر کر پھوٚٹ؟ یہِ پھوٚٹ کربلہٕ کِس میدانس منٛز، ییٚمہِ ساتہٕ زینبن صدا دیُت، شیرِ خداے بابا، یہِ ہم نا یتھ صحراہس منٛز، یتھ صحراہس منٛز مےٚ جناب زینب رد پورِ۔ جوانو، مےٚ کُس دود اوس باوُن زینبس، پننِس بابس؟ مےٚ چھُ اُمید، پرٛٮ۪تھ جوانا تُلہِ نرِ جناب زینبس سۭتۍ۔ احبابو، یہِ ہے۔ دعویٰ چھُ جوانو، کُس کُس یژھان کربلا گژھُن، کُس کُس یژھان احبابو، مردان فقیٖر کٔرٕس بس یہِ اکھ مِصرٕ بَنہِ۔ ییٚلہِ زِندان منٛزٕ درٛاے نا جناب زینب، وٲژ کربلا۔ ییٚلہِ بٲے سٕنٛدِ قبرِ پٮ۪ٹھ پان دیُت دٲرِتھ جناب زینبن، کیٛاہ ووٚنُن اَتھ قبرِ پٮ۪ٹھ؟ آہ بایو، بہٕ ہٮ۪مہٕ ہا نہٕ ناو شامُک۔ آہ بایو، بہٕ ہٮ۪مہٕ ہا نہٕ ناو شامُک۔ تَمہِ بانہِ وَن، بہٕ ہٮ۪مہٕ ہا نہٕ۔ اَتھ۔